السلام علیکم، بہٕ چھُس تُہُنٛد دوست عرفان، تُہۍ چھِو میٲنۍ مہمان تہٕ بہٕ چھُس تُہُنٛد میزبان۔ آز اکھ 8 وُہُر لۄکُٹ بچہٕ یُس وۄنۍ 8 وُہُر اوس، سُہ گوٚو آبس منٛز۔ سُہ کِتھ پٲٹھۍ گوٚو آبس منٛز، تہِ تہِ وَنو بہٕ تۄہہِ یَتھ ویٖڈیوَس منٛز۔ ویٖڈیو وٕچھزیو لاسٹَس تام۔ روزان اوس یہِ بانڈی پوراہَس منٛز۔ گۄڈٕ وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ۔ بہٕ ہاوو تۄہہِ سُہ اکھ ویٖڈیو کِلِپ، ییٚمہِ ساتہٕ أمِس لُکھ ژھانٛڈان ژھانٛڈان ٲسۍ، یہِ اوس نہٕ اَتھِ یِوان کِہیٖنۍ، مگر یُتھُے یہِ اَتھِ آو، تَمہِ ساتہٕ ہاوو بہٕ تۄہہِ تَمہِ ساتہٕ کیٛاہ رِیَکٹ کوٚر لُکو۔ بہٕ ہاوو تۄہہِ گۄڈٕ سۄے ویٖڈیو کِلِپ، وٕچھِو تُہۍ یہِ۔ تۄہہِ وٕچھِو لُکھ کِتھ پٲٹھۍ چھِ اَتٮ۪ن کرٛٮ۪کہٕ دِوان، یُتھُے أمِس اَتٮ۪ن لَبان چھِ، یہِ بِچار چھُ آسان گُزریومُت، یِم چھِ أمِس رَٹان اُلٹہٕ اور دِوان چھِ سیٖنَس دۄگ، کَڑان چھِ آب ٲسہٕ منٛز نٮ۪بَر، لیکِن سُہ بِچار چھُ آسان گُزریومُت، تٔمِس چھُ آسان یہِ دُنیا ترٛوومُت۔ اَتٮ۪ن کیٛاہ دٔلیٖل چھےٚ، بِچار اوس گوٚمُت سرٛان کَرنہِ اور تَتہِ اوس یہِ گوٚمُت توٗرۍ آبَس منٛز گِرِتھ اور تٔتی گُزریو۔ تُہۍ وٕچھِو اوترٕ پٮ۪ٹھ چھِ لُکھ تعدادَن منٛز گژھان آبَس منٛز سرٛان کَرنہِ۔ بار بار چھُ یِمن لُکن یِوان وننہٕ، مہ سا گٔژھِو دٔریاوَن منٛز، اَتہِ ہسا گٔژھِو یِرٕ، آز چھُ شہم تہِ کھٮ۪وان آبَس، لیکن تَمہِ پتہٕ چھُنہٕ کانٛہہ ٹس سے مس تہِ گژھان۔ اگر یہِ لۄکُٹ 8 وُہُر اوس، یِہُنٛد مول موج کَتہِ اوس؟ تِم کَتہِ ٲسۍ؟ تِم یی چھِ تِمن یِم اولاد گۄبیمٕتۍ، پتہٕ چھِ یِمن اولادن ترٛاوان یَلہٕ تہٕ یِم بِچارٕ چھِ آبَس منٛز گژھان، پَنُن پان کران دربٕدر، کیٛاہ تام سڑکہٕ آسان پھیران، لیکن مول موج تہِ چھُنہٕ یِمن حفاظتس منٛز تھاوان کِہیٖنۍ۔ کمنٹ سیکشنس منٛز ؤنۍزیو ضروٗر یہِ غلطی کٔمِس چھےٚ۔ یہِ چھا گورمنٹس؟ یہِ چھا أمِس لۄکٹِس شُرِس کِنہٕ یہِ چھا مٲلِس ماجہِ؟ دوستو، میون ویٖڈیو اوس اوٚتتھ تام۔ اگر نہٕ تۄہہِ وٕنیُک تام سٲنۍ چینل کٔرٕو سبسکرایب، ویٖڈیو چھُو وٕچھان، سبسکرایب چھُو کران، آز کٔرۍتو دِلہٕ سۭتۍ سبسکرایب، یہِ گژھِ تہِ، دِیِو اَتھ وۄزلِس بٹنس پٮ۪ٹھ ٹاس۔ چلو دوستو، اللہ حافظ۔